Question number 6. Tara fikri. To right angle triangle. ABC should a right angle triangle. Achu AB dit or 6. BC should or 8. Basically yet perpendicular. So how about BD? I'm pat kya dapan to throw you third. Yet tangent, magar A per throw you tangent. Circle goes to pause goes through BCD. BCD. Go yet goes to circle goes to pass. B must C must D must goes to circle goes to pass. God karo se ki yahai hanit. Thoda तेज पाँच क्वेश्चन है पाँच है जब क्या वाला ठीक पकी नीयू गोड लाइन BC गोड नीयू लाइन BC शाबाश 8 सेंटीमीटर नीयू लाइन BC मैंने ये 8 यथा ये ना B ये यथा बनाओ C ये नहीं होते 8 सेंटीमीटर लाइन सेगमेंट ठीक अम पे बनो ये BS पे बनाव 90 डिग्री 90 डिग्री तगान बनाव कंपास हमेशा प्रोटेक्टर कुन जाए इस्तेमाल कर BS पे ये बना 90 डिग्री ये क्या इत पे वन कि इत पे आर्क ये आर्क ठीक पत रोट कि ये लकटन क्लासन मज पोर्मुत दियो आर्क ये दिस आर्क पत रटो अत दियो आर्क ये दिस ब्याक आर्क पत रटो यमन पे रटो पत ये बे रटो पत ये दी बे आर्कस दियो आर्कस ये दित आर्क रटो ये दियो ब्याक आर्क ये दित आर्क यह ऑटोमेटिक 90 डिग्री गो 90 डिग्री एंगल तैयार शाबाश ठीक 90 डिग्री एंगल गो ये तैयार कि ये बन 90 डिग्री एंगल यह लकटन क्लासन मज पोर्मुत शाबाश तो सर BC 8 सेंटीमीटर AB 90 डिग्री आव AB मज 6 कोत ताम ठीक तो सर योत ताम तुल यह मिटावस पे तम सत थोड़ा शक्ल बास अथ यह नीव तुम 6 सेम यह पड़ो तुम A यह करो तुम जॉइन यथ C यह बनो तुम रुकायो ट्रायंगल यह बनो तुम रुकायो ट्रायंगल सही थे यह क्या वन यह बनो तुम रुकायो ट्रायंगल गो अस बनो राइट एंगल ट्रायंगल BC न्यू 8 AB ये बनो 90 डिग्री बे न्यू 6 अम पे ब्या कत वन दपान B पे त्रा परपेंडिकुलर यथ ACS त्रा परपेंडिकुलर यह गोडनिक लट हेचन परपेंडिकुलर कित ठीक चलो पकड़ो यहाँ ये रटो सा कंपास BS पे रटो कंपास यूता खुश गो तूता खोलियो ठीक वुच थ नजर वाल सा थो ओकुन नजर अगर न हुथ पे करो हुथ पे तैयार तो वह सहल चलो देखो इधर वह दियो सा तुम आर्क वन थ नजर ये दित मे आर्क यह दित मे आर्क यह दित मे आर्क अमि आर्क कन अंदन पे रटो वन इस आर्क दित अमकन अंदन पे रटो वन तुम त्रो सा इत निशान आर्क ये त्रो आर्क रटो सा ये दी सा ब्याक आर्क ये द्रो ब्याक आर्क यह ऑटोमेटिक हेर बनमुत 90 डिग्री ठीक ना त्रावन परपेंडिकुलर त्रावन एंगलस बन कन 2 टुकर गमित क्या 90 ये 90 2 टुकर गमित बे ऑटोमेटिक 90 डिग्री कि ये पाने ये 90 कि ये 90 थोड़ा कोर प्रोटेक्टर सत चक तस ठीक ये पे नाव तुम डी ये पे नाव तुम डी पूरे वजह मे क्या वो शाबाश गो मकलो तुम ट्रायंगल ABC मकलो तुम ये दपान अम पत वार वह क्या वन दपान तार सर्कल वन बना सा सर्कल से मगर सह सर्कल गोस B मज तारुन सह सर्कल मो C मज तारुन सह सर्कल गोस D मज तारुन तर फिर तवे वन कर सा पास सर्कल थ्रू BCD क्या कर ये BC परपेंडिकुलर बाइसेक्टर BC परपेंडिकुलर बाइसेक्टर ये परपेंडिकुलर बाइसेक्टर वो मे बार बार BC परपेंडिकुलर बाइसेक्टर यह ठीक BC परपेंडिकुलर बाइसेक्टर यूत खोलन की अम खुद कम पहन खोलन तथ वन मोर देन हाफ त्रा बह आर्क हेर ये क्या पे हेर आर्क
रट बह ये त्रा बह ब्या कार ये पे ब्या कार छा ठीक इथे पे त्रा बह बन बीस से परपेंडिकुलर बाइसेक्टर बह त्रा बन ये गो ये पे आर्क बह रट ये सी एस पे बह त्रा ब्या आर्क ये गो ये पे आर्क छा ठीक ये आर्कस इंटरसेक्ट गई ये कर सह जॉइन ये इंटरसेक्ट गई ये कर सह जॉइन शाबाश पाक सा बह कर ये जॉइन ये कोर मे जॉइन डॉटेड कर पाक सा मे कोर ये जॉइन डॉटेड कोर जॉइन तो सा अम कोर ये BC ये परपेंडिकुलर बाइसेक्टर त्रोथन अम कोर ये कट बराबर एमस पे तो सा अमे एमस से बनी सा गोडनुक सर्कल ये पास कर सर्कल थ्रू BCD ये गो B ये गो C ये गो D ये कंपास रटक से अथ एमस पे ठीक कूता खोलक या खोलक MC या खोलक MB ऑटोमेटिक गए ये पास सर्कल थ्रू ये यूता खोल यूता खोल ठीक ये गस पाने वैसा D मज त पास C मज त पास यपर गस B मज त पास त्रेशवे मज गस पास हाँ कि ये बन तो ये सर्कल बराबर गो CS कर टच न कम तो न ज्यादा शाबाश यपर गोस बराबर ये BS कर टच न कम तो न ज्यादा यपर गोस बराबर DS कर टच न कम तो न ज्यादा तो ये बनो तुम करना बराबर अपर ये कट बह कर ये जॉइन ये बन तो ये सर्कल तह गोस असल सर्कल क्या बस अथ सत बनावान तह गोस सर्कल असल बन ये बनो तुम सर्कल ये बराबर त्रेशवनी अंदन पे गोस टच कर ये बनो तुम ब्या सर्कल बनो तुम ये गोडनुक सर्कल ठीक शाबाश तो सा यो सर्कल ड्रा कर मगर गो BCD मज गो पास में कम तो न ज्यादा मतलब गो B गोस बराबर टच योत कर D तो गोस टच योत कर C तो गोस टच योत कर मकले हालस गोडनुक हे बना सा गोडनुक बनो ट्रायंगल राइट एंगल ट्रायंगल 6 8 सह मकल पत रोच परपेंडिकुलर सह गो एंड पत वोन बना सा सर्कल मगर सह गोस गसन पास थ्रू BCD सह त्रोच परपेंडिकुलर बाइसेक्टर कोर सर्कल त पास वन दपान बेस हिस्सस मज दपान कर सा ड्रा टेंजेंटस फ्रॉम ए ये पे टेंजेंटस त्रावन था सा मे को नजर अख टेंजेंट बनो तुम बार बार मे वो टेंजेंट कत वन टेंजेंट वन यह सर्कलस अकिस जाय कर टच तथ वन टेंजेंट अब यह वो ए पे लाइन एम मज तर फिक्र बराबर गोस एम मज तर सह तर बराबर योर एम मज एम पत वुक सह तर B मज ता ठीक वो यह बनो सेकंड सर्कल वो फर्स्ट सर्कल कोर कट BS पे सह गो अख टेंजेंट बे कोर कट ये पे ये थो ये नाव ABC तो सा E थोस नाव यह बनो जनाब अमुक ब्या टेंजेंट यह बनो अमुक ब्या टेंजेंट अथ बनोमुत यह बने अहद रुका यो टेंजेंटस यह बसान बने तशदुद शक्ल तवे सत स्टेप याद यह बनो जनाब दोयम टेंजेंट ये टेंजेंट अख लास्टस बनो गोड़स टेंजेंट बनो सह ये ती दपान हे तुम त्रो सा ए पे टेंजेंट अख टेंजेंट बनो गोड़े दोयम टेंजेंट पे मे यीस कालस मे दोयम सर्कल बनो यह शेयम क्वेश्चन ठीक अम सत मकलो शेयम क्वेश्चन तो सर्कल बनावन विद ए बैंगल पाई कत वन बंगरियान लड़की बंगरी ना लागान तथ बैंगल
مطلب گو دمن صورتن مز دپو یل ژٕ بنگرِ سۭتۍ بناوکھ نا سرکل ژےٚ چھے نہٕ سینٹر تمِچ پتہٕ کمپاس سۭتۍ چھُ ژےٚ سیوٚد روزان تتٮ۪تھ نشان بناو سرکل بینگل أنۍ زِ بناو سرکل بناو سرکل شاباش ونکیٚس چھے نہٕ ژےٚ سینٹر پتہٕ سرکلُک ونکیٚس چھے نہٕ سینٹر ژےٚ پتہٕ سرکلُک چھا ٹھیک بناو سا سرکل وچ اگر چھے ییٖژاہ بٔڑ بینگل وۄنۍ اگر کمپاس سۭتی بناوکھ مگر سینٹر گوٚژھ نہٕ آسٕنۍ پتہ کینٛہہ کیازِ یتھ منٛز چھُ سُے تۄہہِ ہیٚچھُن ژٕ کتہِ انکھ سینٹر اتھ ییٚکیٛاہ چھُ مےٚ سرکل مگر سینٹر چھنہٕ مےٚ پتہٕ کیازِ مےٚ بنٲو یہِ بینگلہِ سۭتۍ وۄنۍ دٔپِو تُہۍ أسۍ کیٛاہ کرو سینٹر سینٹر چھا تیار کرُن تُہۍ نِیِو زٕ نان پرلل کارڈس یعنی پرلل گژھن آسٕنۍ کینٛہہ تُل اکھ نِمون ییٚتٮ۪تھ ییٚکیٛاہ نیوٗ مےٚ کارڈ چھا ٹھیٖک مگر پرلل نی زِ نہٕ کینٛہہ تہٕ سا بیٛاکھ نِمون ییٚتٮ۪تھ ییٚکیٛاہ یوٗتاہ خۄش گژھِ تیوٗتاہ نی مےٚ زٕ نان پرلل کارڈس یہ دی ژےٚ سینٹر کڑِتھ بقایا چھی ژےٚ سٲری سٹیپ پانے تگان یہ دی ژےٚ سینٹر کڑِتھ چھا ٹھیٖک کرکھ کیٛاہ ژٕ یُس پیٚٹھِم کارڈ بٔنِم کارڈ یِم گژھن آسٕنۍ نان پرلل یعنی پرلل گژھن آسٕنۍ کِہیٖنۍ ییٚتٮ۪تھ ژےٚ خۄش گژھان یپٲرۍ نی زٕ نی زِ پیٚٹھمِس تہِ تراوو پرپنڈِکیولر بایسیکٹر بٔنمِس تہِ تراوو پرپنڈِکیولر بایسیکٹر ییٚتٮ۪تھ یِم پرپنڈِکیولر بایسیکٹرس انٹرسیکٹ کرن سُے چھی ژےٚ سرکلُک سینٹر گوٚو بنیو ژےٚ سرکل C1 with a بینگل پرپنڈِکیولر بایسیکٹر کۭتیاہ لٹہِ ووٚن مےٚ بار بار ووٚن مےٚ کہِ یوٗتاہ چھُنہٕ کھولُن کینٛہہ امہِ کھۄتہٕ چھُ کمٕے پہن کھولُن دوٚپُس ییٚکیٛاہ امہِ کھۄتہٕ کمٕے پہن تراو بہٕ وۄنۍ ہیٚرِ نِشان ییٚکیٛاہ رٹ بہٕ ییٚمہِ سایڈٕ تراو بہٕ ہیٚرِ نِشان وۄنۍ سارنٕے سوالن پیٚو میکسِمم یہِ پرپنڈِکیولر بایسیکٹر اسہِ تراوُن ییٚکیٛاہ رٹ بہٕ وۄنۍ بٔنمہِ سایڈٕ تراو بہٕ ییٚکیٛاہ نِشان تروو مےٚ ییٚکیٛاہ نِشان پکھ سا یپٲرۍ اے یس پٮ۪ٹھ تہِ رٹ بہٕ تراو اتہِ پٮ۪ٹھ بہٕ نِشان تروو مےٚ اتہِ پٮ۪ٹھ تہِ ییٚکیٛاہ نِشان یہ گوٚو تۄہہِ اکھ پرپنڈِکیولر بایسیکٹر پکھ سا یہ گوٚو تۄہہِ اکھ پرپنڈِکیولر بایسیکٹر ڈاٹٕڈ نیٖزیو یہ چھِ مجبوٗری اسہِ چھا ٹھیٖک زیوٗٹھٕے پہن نیٖزیو پکھ سا نی مےٚ اکھ پرپنڈِکیولر بایسیکٹر مگر یہِ تروو مےٚ أکِس کارڈس بہٕ تراو وۄنۍ دٔیمِس کارڈس ییٚکیٛاہ امہِ کھۄتہٕ رٹہِ زِ کمٕے پہنتھ گۄڈٕ ٲسۍ زِ مینان کارڈ کوٗتاہ چھُ بوٚڑ تمہِ کھۄتہٕ ٲسۍ زِ رژھ کھنڈ کھولان کمٕے پہن چھا ٹھیٖک تٔتھۍ ونان مور دین ہاف وٕچھ سا مےٚ کھوٗل برابر امہِ پتہٕ کوٚر مےٚ اوٚڑ یتھ کم ترٛٲے سا بیٚیہِ تہِ آرک ییٚکیٛاہ تروو مےٚ آرک ترٛٲے سا ییٚکیٛاہ بیٚیہِ تہِ آرک ییٚکیٛاہ تروو مےٚ بیٛاکھ آرک بٔنمہِ سایڈٕ تہِ ترٛٲے یِتھٕے پٲٹھۍ آرکس تہِ تروو یپٲرۍ تہِ آرک یپٲرۍ تہِ ترٛٲے تہِ آرک ییٚکیٛاہ تروو یپٲرۍ تہِ اسہِ آرک چھا ٹھیٖک کرو یہِ تہِ أسۍ جویِن ییٚتہِ کرو أسۍ جویِن ییٚکیٛاہ ییٚتٮ۪تھ یِم دۄشوے پرپنڈِکیولر بایسیکٹر انٹرسیکٹ کرنو سُے آسیو تۄہہِ سینٹر یُس تۄہہِ یہِ سرکل بینگل سۭتۍ بنووُ یِہوے اوسُے نہٕ ژےٚ ٹینشن ژےٚ مۄکلیو ییٚکیٛاہ ییٚکیٛاہ بنیو ژےٚ وۄنۍ یہِ سینٹر امیُک ییٚتٮ۪تھ یِم برابر انٹرسیکٹ کوٚر ییٚتٮ۪تھ یِمو دۄیو پوینٹو انٹرسیکٹ کوٚر چھا ٹھیٖک سُہ بنیو ژےٚ سینٹر آف دِ سرکل امہِ پتہٕ کیٛاہ چھُے ونان امہِ پتہٕ چھی ژےٚ سٲری سٹیپ تگان پانے دپان چھُے ژٕ نہِ سا امے سینٹر پٮ۪ٹھ آوُٹ سایڈ نہِ سا وۄنۍ ژٕ پوینٹ آوُٹ سایڈ ییٚتٮ۪تھ ژٕ تتھ چھِنہٕ ہٲتھی کۭژاہ ڈسٹنس تُل سا بنِم یوٗتاہ خۄش گژھِ یوٗتاہ تۄہہِ خۄش گژھِ سینٹر پٮ۪ٹھ چھُ نیُن وۄنۍ آوُٹ سایڈ پوینٹ ییٚکیٛاہ نیوٗ مےٚ ییٚتٮ۪تھ تۄہہِ خۄش گژھِ تُل سا مےٚ گوٚو ییٚکیٛاہ یوٚتتھ تام یہ چھنہٕ وٕچھنٕے یہِ ڈسٹنس کۭژاہ آسہِ کٲنٛسہِ 10 کٲنٛسہِ 5 کٲنٛسہِ 4 امہِ پتہٕ چھو تۄہہِ پتہٕے اتھ کیٛاہ کرُن یِتھ پٲٹھۍ أسۍ بقایا ٹینجنٹس ٲسۍ تراوان مےٚ چھُ سیکنڈ سرکل تراوُن تیٚلہِ چھُ اتھ مسٹ تراوُن پرپنڈِکیولر بایسیکٹر تۄہہِ چھُو او پی ایس تراوُن پرپنڈِکیولر بایسیکٹر یوٗتاہ کھوٗلزیو نہٕ کینٛہہ امہِ کھۄتہٕ کھوٗلزیو کمٕے مور دین ہاف ونان تٔتھۍ ییٚکیٛاہ کھوٗل مےٚ امہِ کھۄتہٕ کمٕے بہٕ تراو ییٚکیٛاہ آرک ییٚکیٛاہ تروو مےٚ آرک بہٕ رٹہٕ ییٚمہِ سایڈٕ ییٚکیٛاہ تروو مےٚ آرک یا دٔیِم آرک چھا ٹھیٖک شاباش بہٕ تراو بٔنمہِ سایڈٕ تہِ آرک ییٚکیٛاہ تروو مےٚ یپٲرۍ آرک بہٕ رٹہٕ اوس پٮ۪ٹھ بہٕ تراو یورٕ تہِ آرکس ییٚکیٛاہ تروو مےٚ یورٕ تہِ آرک پیوٚوے ژےٚ پرپنڈِکیولر بایسیکٹر اتھ پیوٚو پرپنڈِکیولر بایسیکٹر سُہ رلاو ہُتھ سۭتۍ
perpendicular bisector am kor cut you say perpendicular bisector am kor ye cut say ms pet yohay banai che second circle yohay banai che c2 yohay banai che byak ak circle saratak öth ms pet wan tapna sari point chhu tim öth ms pet ratak ki yuta kholak se ms pet ratak om kholak ya mp kholak doshwa chu theek چھا ٹھیک ہے کہ کھولت سے لاگ تو میں دویم سرکل سے بناو پاکسا بناوس دویم سرکل بناوس چھا ٹھیک شاباش یہ کیا بنیو اس کہ اپر چلان سرکل اس کہ چھ اپر چلان سرکل شاباش بنایو تے تا اصل پٹ آئی بنانس یہ تھوڑا بورڈس پہ چلان چھا ٹھیک یہ بنیو تے بیاکھ اکھ سرکل یہ کیا بنیو تے بیاکھ اکھ سرکل یہ بنیو تے سرکل C2 ٹھیک یہ سرکل چھ وچھن فرسٹ سرکلس کتت کر کٹ تمے گئی ٹینجنٹس یہ سرکل چھ وچھن فرسٹ سرکلس کتت کر کٹ یہ کیا بنیو تے بیاکھ اکھ سرکل شاباش ہم کور فرسٹ سرکل کٹ کے یہ سے کت اے بی سی ڈی اسے ای ایس پیٹ اے ایس تے ایف ایس پیٹ کور ہم کٹ یہ میں گئی رکائی ٹینجنٹس بار بار وونس یہ میں گئی رکائی ٹینجنٹس یہ کیا رلاو یت سک یہ میں گئی رکائی ٹینجنٹس تہ یہ چھا ٹھیک یہ کیا رلاون یپر تہ یمن ٹینجنٹن ہز لینگتھ آس الگ الگ سارے آس ہش کی ایکچوئل میجرمنٹ کرک سہ کلکولیشن کرک کیاز یمن چھ پتہ کم کس بینگل نی کچھ بڑ بینگل نی یم آسان رکائی ٹینجنٹس بہ اکھ بنیو تہ کہ یہ ٹینجنٹ فرام پوائنٹ اے یہ مینیو تہ پنہ کوتا اس وچھو اس کوتا اس لیکھو تیتھے مگر تہ چھ وچھن تہ کوتا تہ چھ تمے حساب لیکھن تہ چھ پنہ حساب لیکھن چھا ٹھیک یہ مکلیو جناب تہ یہ سٔتِم کوسچن تہ سمپل اوس تہ کرُن چھا کلیئر اتھ سی تھٲیِو اکھ منٹ تُہۍ نظر وۄنۍ یۄس لاسٹ کوسچن میتھ گوٚو تۄہہِ اتھ سۭتۍ اینڈ کووِڈ چھو تۄہہِ پتہٕ کووِڈ-19 چھ چلان کورونا وائرس ات رلیٹ دِمہٕ بہٕ اوٚڑ سیکنڈ جنرلی لاسٹس ترٛٲو فکرِ پیوٗنت کھنڈ یُس زن سٲری تھاوو یاد پریونشن از بیٹر دین کیور اس پزن پریونشنز نِنۍ یہ چھُ ڈینجرس وائرس یُس زن تۄہہِ چھو پانہٕ پتہ کوٗتاہ فیٹل چھُ پوائنٹ زٕ ترٛےٚ چھِ تھاوٕنۍ یاد ماسک چھِ سارنٕے تھاوٕنۍ مےٚ تہِ وٕچھو مےٚ چھنہ ماسک چھِ سارنٕے تھاوٕنۍ چھا ٹھیک کیٛازِ ڈراپلیٹس گژھن نہٕ پٔٹِکیوٗلرلی نستہِ کِنۍ یا ٲسہٕ منٛز نیران جوٗرِنگ سنیٖزنگ یا جوٗرِنگ کافنگ تِم ڈراپلیٹس چھِ مایکرو ڈراپلیٹس آسان تِم چھِنہٕ یِوان اَتھِ ژٕ دپکھ مےٚ آیہِ نہٕ اَتھِ مےٚ وٕچھی نہٕ چھا ٹھیک یہ چھُ اکھ پریونٹِو میجر اتھ دوٚیِم چھُ اَسہِ کرُن ترٛٲو فکرِ سوشل ڈسٹنسنگ چھِ اَسہِ تھاوٕنۍ کم سے کم 2 گز یا 6 فٹ چھِ تھاوٕنۍ ڈسٹنس یعنی اگر وۄنۍ کانٛہہ سنیٖزنگ کرِ کافنگ کرِ تہٕ یِم ڈراپلیٹس نیران بیٚیِس توٚتتھ تام ہٮ۪کن نہٕ تِم وٲتِتھ کِہینۍ ییٚلہِ أسۍ 2 میٖٹر ڈسٹنس تھاوو یا 6 فٹ ڈسٹنس تھاوو بیٚیہِ چھُ بیٛاکھ اکھ چیٖز فرٛیٖکوینٹ پٔرسنل ہایجیٖن چھِ کران مینٹین پٔرسنل ہایجیٖن اتھ منٛز چھِ فرٛیٖکوینٹ ہینڈ واشنگ کرٕنۍ ترٛٲو فکرِ سینیٹایزر سۭتۍ یا اگر گرِ صابن آسہِ یہ چھُ اتھ واریاہ لٹہِ دۄہس چھلُن تقریٖباً چھُ 20 to 30 سیکنڈس اتھ صابن متھٕنۍ یہِ چھُ صحیح چھلُن بیٚیہِ چھُ بوٚڑ بار اکھ چیٖز کیٛازِ یہِ وایرس چھُ زیادٕ اَسہِ اٹیک کران أسۍ چھِ کمزور اَسہِ چھُ بیلنسڈ ڈایٹ کھیوٚن اِمیونٹی گژھِ اَسہِ ڈیولپ گژھٕنۍ اِمیونٹی ییٚلہِ اَسہِ ڈیولپ گژھِ تیٚلہِ چھِ کم چانسز آسان کیٛازِ ییٚلہِ اَسہِ أنٛدرٕ آسہِ فایٹنگ سسٹم اگینسٹ دِس وایرس یِم چھِ کینٛہہ کتھٕ اگر أسۍ پریونشنٕے کرو پریونشن از بیٹر دین کیور میانہِ طرفہٕ تہِ آسہِ یِہے یِم چیٖز کٔرِو تُہۍ فالو یہِ مۄکلیو تۄہہِ امہِ سۭتۍ میتھ تہِ یہِ گوٚو تۄہہِ اینڈ میتھس یۄس لاسٹ لیکچر یُس زن میتھُک یہِ ٹاپک کنسٹرکشن امیُک لاسٹ کوسچن لاسٹ لیکچر اللہ حافظ